السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، تُہۍ چھِو وٕچھان دعوت خیر فاؤنڈیشنٕکۍ ذٔریعہٕ سمپل نکاح مِشن، یَتھ منٛز أسۍ غریٖب تہٕ محتاج تہٕ یتیٖم بیٚنٮ۪ن یہِ میریج کِٹ چھِ دِوان، یَتھ منٛز پرٛٮ۪تھ کانٛہہ ضروٗریتُک چیٖز چھُ یِوان تھاونہٕ، یُس أکِس، سانہِ زبٲنۍ منٛز مہرنہِ چھُ لگان۔ یعنی یَتھ منٛز چھِ آسان وردن طور یِم فراک سوٗٹٕس چھِ آسان، برایڈل فراک سوٗٹٕس کینٛہہ پانٛژھ، یا اَمہِ بغٲر چھِ آسان یہِ، کیٛاہ حظ، تُہۍ ہیٚکِو وٕچھِتھ مخمل پھٮ۪رن، یا اَتھ سۭتۍ سۭتۍ چپٕنۍ، بوٗٹھ، پٔرٕس، بیگ، یِم چھِ آسان، تہٕ یِم تہِ چھِ اَتھ منٛز الحمدللہ یِوان تھاونہٕ۔ یا اَمہِ بغٲر یِم تہِ کاسمیٹِکٕس آیٹم، ٹاوٮ۪ل وغیرہ یا کامب، تہٕ یِم چیٖز چھِ یِوان سٲری تھاونہٕ۔ اَتھ سۭتۍ سُویٹر، یِم تہِ اَتھ منٛز ضروٗری چیٖز، اَکھ پرٛٮ۪س، آیرن چھُ یِوان تھاونہٕ، جاے نماز چھِ یِوان تھاونہٕ، یا مُختٔلِف وردن طور یِم سوٗٹ چھِ یِوان تھاونہٕ حظ، یا اَتھ سۭتۍ سۭتۍ چھِ یُس تُہۍ وٕچھان مسالہ جات 10 ترٛامٮ۪ن سُم چھِ أسۍ کم سے کم، یا یُس یِمن رٮ۪تس گرِ لگہِ مسالہٕ تھاوان، تیٖل یَتھ منٛز چھُ، کھنٛڈ یَتھ منٛز چھُ، یَتھ منٛز تمام لیٚدٕر، مرژٕوانٛگُن، نوٗن، یِم چیٖز چھِ سٲری یِوان تھاونہٕ، یا یَتھ منٛز چھُ ابیا، شال، سٲری چیٖز چھِ اَتھ منٛز یِوان تھاونہٕ۔ اور تُہۍ چھِو وٕچھان یہِ اکھ لگیج بیگ، یہِ تہِ چھُ یِوان دِنہٕ، یا اَتھ سۭتۍ سۭتۍ وٕچھِو تُہۍ حظ، یہِ اصل کوالٹی ہُنٛد اکھ بستر تہِ چھُ یِوان أمِس سۭتۍ دِنہٕ اور اکھ بلینکٮ۪ٹ تہِ۔ تہٕ یہِ چھُ تُہۍ وٕچھان یپٲرۍ یِم چھِ پیکِنگ کران ییٚمِچ حظ۔ اتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ چیٖز یِوان تھاونہٕ۔ انشاءاللہ اُمید روزِ، یِتھ کٲٹھۍ تۄہہِ اَسہِ ییٚمہِ خٲطرٕ تعاوُن کوٚروٕ، یِم تہِ أسۍ دعوت خیر فاؤنڈیشنٕکۍ ذٔریعہٕ پروجیکٹس چھِ چلان، تِمو خٲطرٕ کٔرِو تُہۍ پنُن تعاوُن، تاکہِ اللہ تعالیٰ کرِ قبوٗل۔ اور یِم سٲنۍ والنٹیئر اتھ منٛز کٲم چھِ کران، میل والنٹیئرس یا فیمیل سانہِ بیٚنہِ والنٹیئر چھِ کٲم کران، تِکیازِ یُس یہِ چیٖز چھُ، اَمِچ مہارت چھِ زیادٕ یِمے آسان تھاوان، تہٕ اس لیے یہِ کٲم چھِ أسۍ یِمنٕے ہیٚتھ کرناوان اور کٲنٛسہِ بیٚنہِ چھُ آسان دیُن تہٕ یِمے چھِ دِوان۔ تہٕ اس لیے أسۍ کرو گُزٲرِش، یِم تہِ تعاوُن کرن وٲلۍ چھِ، اللہ تعالیٰ کٔرِن تِہُنٛد تعاوُن کرُن قبوٗل، اور یِمو نہٕ اَسہِ وُنہِ کوٚر، تِم کرن اَسہِ دعوت خیر فاؤنڈیشنس باقٕے پروجیکٹن یا ییٚمہِ خٲطرٕ پنُن تعاوُن، تہٕ یہِ کٲم روزِ جٲری و سٲری۔ الحمدللہ، یہِ چھُ سورُے تُہُنٛد تعاوُن آسان۔ ویٖڈیو بناونُک غرض چھُ آسان اَکُے، ٹرانسپیرنسی، کہِ تُہُنٛد تعاوُن ووت اَسہِ نِش، کٲنٛسہِ دیُت جِنسی طور، کٲنٛسہِ دیُت نقدی طور، تہٕ الحمدللہ، یہِ سمپل نکاح مِشن بنووُ تۄہہِ کامیاب۔ رۄب کٔرِنو تۄہہِ دیٖن دُنیہٕچ کامیٲبی عطا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔